قٲیلو، از سپُد بیان سۄنہٕ ٲس چاندِ۔ کوٚرُتھ شرفِ آدم بیان۔ وۄنۍ ووٚنمو زُو علمہ البیانس گژھن لگنہِ 13 پھِرنہِ۔ علمہ بکشتس تاج کرامت گفتارو، کرامت گفتارو۔ خدایہِ ختمِ سخن اندرو قرآنس۔ خدایا، ختمِ سخن اندرو قرآنس۔ ییٚمہِ ساتہٕ گوٚژھُم کۄٹھٮ۪ن پٮ۪ٹھ آو ووٚن موضوع، خدایَن دیُت بہارن یکدم۔ خدایہِ ختمِ سخن یلہٕ ترٲوِتھ اندرو قرآنس۔ تَلہٕ وۄنۍ ووٚن موضوع لا مثال۔ دوٚپُت کیٛاہ لا بوٗزتو دوٚپ زبانہِ آورو آوارو۔ تَلہٕ وۄنۍ ووٚن موضوع خٲلۍ چھُ جایہِ سخن۔ لا يأتون بمثله۔ قۄدرتٕے۔ دوٚپ زبانہِ قۄدرت۔ وۄنۍ ووٚن موضوع آفرینا، تتہِ زبان آفرینا۔ الٰہی خداوندا، الٰہی خداوندا، قسم چھِ صلحا، شہدا، شہدا اور شہدا بدر، شہدا میدان کربلا۔ یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ مجلس کر مجلس بابرکت۔ آمین۔ مجلس کر مجلس نورانی۔ آمین۔ مجلس کر مجلس رحمانی۔ آمین۔ یِم یور مرثی بوزنہٕ آمٕتۍ زن مرد، صغیر کبیر، پیر جوان، گرن منٛز چھا یِنہٕ وٲلۍ چھِ، تمام ہٕنٛدۍ حاجات کر روا۔ آمین۔ خداے قسم چھِ مشکل کشا علی مرتضیٰ علیہ الصلوۃ والسلام۔ سٲنۍ دینی دُنیٲیی مشکلات کر آسان۔ آمین۔ خداے قسم چھِ باب المراد جناب عباس علیہ الصلوۃ والسلام۔ سٲنۍ دینی دُنیٲیی حاجات کر روا۔ آمین۔ خداے قسم چھِ شبابی جناب علی اکبر علیہ الصلوۃ والسلام سٕنٛز۔ ییٚمہِ قومٕکۍ، ییٚمہِ گامٕکۍ، ییٚمہِ مجلسہِ ہٕنٛدۍ جوان چھِ از ہر بلا۔ آمین۔ خداے قسم چھِ امام حسین علیل بیمار علی ابن الحسین علیہ الصلوۃ والسلام۔ بیٚیہِ چھِ قسم انتظار بیمار فاطمہ سلام اللہ علیہا، یِم شہر گام بیمار، ہسپتالن بیمار، زیر علاج بیمار، لا علاج بیمار، وباہس منٛز ہٮ۪نہٕ آمٕتۍ بیمار، مد نظر بیمار، یتھ گامس منٛز بیمار، یتھ مجلس منٛز بیمار، یِمو بیمار دارو التماس چھِ دعا کوٚرمُت، سانٮ۪ن گرن منٛز بیمار۔ ییٚمہِ آنہٕ کٔرٕکھ امام حسین دوا خانُک دوا۔ آمین۔ ییٚمہِ آنہٕ کٔرٕکھ شفایہِ کلی عطا۔ آمین۔ صاحبانِ کارن کر کارس برکت۔ آمین۔ صاحبانِ تجارت کر تجارتس برکت۔ آمین۔ برکات زمین آسمان کر روزی۔ آمین۔ ییٚمہِ سالُک فصل کامل کر عطا۔ آمین۔ زیارت 14 معصومین کر روزی۔ آمین۔ حج بیت اللہ کر روزی۔ آمین۔ اَسہِ کر بابا کیان ابی عبداللہ الحسین علیہ السلام محشور۔ آمین۔ خدایا، اموات حاضرین کرُکھ داخل جنت۔ آمین۔ ییٚمہِ گامٕکۍ تمام ارواح کرُکھ داخل جنت۔ آمین۔ صاحب نظر سٕنٛدۍ اموات اصطاف کرُکھ داخل جنت۔ آمین۔ یس سٕنٛدِس یادس منٛز أسۍ سمیمٕتۍ سُہ کرُن بعد از دوران سید شہداء علیہ السلام محشور۔ آمین۔ آقا صاحبان مرمان، مولوی صاحبان مرمان کرُکھ داخل جنت۔ آمین۔ ذاکر مجید صوفی، ذاکر مشتاق صوفی، ذاکر غلام مصطفیٰ صوفی، ذاکر سید ابوالحسن زیغم، ذاکر سید عباس کرُن داخل جنت۔ آمین۔ سانہِ اموات استاد کرُن داخل جنت۔ آمین۔ قبر تِہنٛز کر پُرنور۔ آمین۔ تِہنٛد کر پنٕنۍ نام اکرام سۭتۍ مسرور۔ آمین۔ خداے قسم چھِ زوج بتول صاحب نظرس تھاو نیاز قبول۔ آمین۔ یہِ مجلس قبول گژھنہٕ خٲطرٕ، أسۍ ییٚمہِ مجلس منٛز با امید نیرنہٕ خٲطرٕ ہدیہ امام زمان عجل اللہ فرجہ بیک زبان بآواز بلند صلی۔ اللهم صل على محمد وآل محمد۔ ہدیہ 14 معصوم جناب عباس علیہ السلام، شہداء، شہداء بدر، شہداء میدان کربلا، اسیران شام، فاطمہ بنت موسیٰ قاضی، مجتہد مرمان، شہید قاسم سلیمانی و دیگر ساتھیان، آقا صاحبان مرمان، مولوی صاحبان مرحومان، ذاکر مرحومان، خصوصاً ذاکر مشتاق صوفی، ذاکر غلام مصطفیٰ صوفی، ذاکر مجید صوفی، ذاکر سید ابوالحسن زیغم، ذاکر سید عباس، بیٚیہِ چھِ ییٚتہِ أکِس اَسہِ پَچھوار، أمۍ سٕنٛدِس نیتَس پٮ۪ٹھ پَرِ بیان پنٛنٮ۪ن اموات اصطافن ہٕنٛدِس نیتَس پٮ۪ٹھ۔ بیٚیہِ یِمَن نہٕ کانٛہہ فاتحہ کُل چھُ پَتھ روٗدمُت، بیٚیہِ ییٚمۍ سُنٛد آز برسی چھِ، أمۍ سٕنٛدِس نیتَس پٮ۪ٹھ قربتاً الی اللہ فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا، اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات إنك مجيب الدعوات. شيء قدير، برحمتك يا أرحم الراحمين. محمد و آل محمد بلندتر صلوات. اللهم صل على محمد وآل محمد. حضرت فصیح زبان۔ صلوات۔ فصاحت و بلاغت تمام کٔر تٔمی اُمی ییٚلہِ وۄنۍ حدیث اناف سہا منن تکا گوہرو ولا۔ دٲرِس بِہِتھ کیٛاہ ووٚن تِمو وۄنۍ؟ کۄٹھٮ۪ن پٮ۪ٹھ ہا بہٕ کیٛاہ یِمن سان۔ محبو، ییٚلہِ وۄنۍ حدیث اناف سہا منن تکا گوہرو ولا۔ وۄنۍ ووت موضوع زیورو لبہِ گوش معنی۔ وما ينطق عن الهوى زانے امر خدا۔ کرہن نہٕ زانٛہہ نطق الہام بے وحیو۔ سُے سۄکھن سجہِ گاج سۄکھن ورو معنی۔ سۄکھنٕچ تَجہِ گاوان سۄکھنورو مانے۔ موضوع۔ تَلہٕ حض ؤنِو داورو سٲرِ سِر باوِ تہٕ۔ بوٗزتو، ٲسۍ ملک اتھ داران کتھن، ٲسۍ ملک اتھ داران۔ وۄنۍ ووٚن موضوع جبرائیلو، زُو ونٛدان وتہٕ۔ محبو زٮ۪و أنۍ نبیَن زٮ۪و۔ ؤنِو بشوقِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، اوٲیلو تُہنٛدی کلمن۔ محبو زٮ۪و أنۍ نبیَن زٮ۪و۔ اوٲیلو تُہنٛدی کلمن۔ گرِ ییٚلہِ کلیم سُناو وِردِ زبان۔ وۄنۍ ووٚن موضوع حق سبحان۔ پتہ نہٕ کُس واقعہ۔ ژٔجِس لکُنات زپنُس حق۔ صلی علی محمد۔ تۄہہِ ؤنِو نہٕ یہِ کینٛہہ، ما ؤنِو؟ آ، ووٚنمُت، ؤنِو یہِ حق سبحان۔ ژٔجِس لکُنات زپنُس حق۔ گوش گُزارُن۔ کتھن گوش گُزارُن۔ اوس ملک اتھ داران کتھن۔ ییٚمہِ ساتہٕ معراج کوٚر جناب رسول خدا صلی اللہ علیہ وسلم۔ حضرت موسیٰ، حضرت عیسیٰ، یِم استقبالس دٮ۪ماغس منٛز آو یُتُے یوت حضرت موسیٰ علیٰ نبینا علیہ السلامس، بہٕ چھُس مبعوث آمُت نبوتس پٮ۪ٹھ گۄڈٕنٮ۪تھ کرنہٕ۔ از بنہٕ بہٕ امام، ماموم بنہِ جناب رسول خدا صلی اللہ علیہ وسلم۔ حکم آو۔ جبریل امین علیہ السلام فی الفور وات در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ برونٛہہ کُن ووتُس سلام أنِن بجا۔ دستہٕ مبارک کوٚرُن بلند جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد، واتنووُن جاے نمازس پٮ۪ٹھ۔ دپان یِم تہِ مبعوث ٲسۍ آمٕتۍ پیغمبر خدا صلی اللہ علیہ وسلمس برونٛہہ کرنہٕ، تِم بنے ماموم جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ صلوات۔ اللهم صل على محمد وآل محمد۔ خدا بنس پننہِ رحمت سۭتۍ سانہِ زٮ۪و أنۍ نبیَن تہنٛدِ کلمن اوٲیِل۔ پرٛٮ۪تھ کٲنٛسہِ پیغمبرس پیوٚو پرُن کلمہٕ جناب رسول خدا صلی اللہ علیہ وسلم۔ اما ییٚلہِ حضرت موسیٰ ہس پٮ۪ٹھ ؤژھ وٲر، کیٛاہ حض کوٚرُن؟ کر ییٚلہِ کلیم سُہ ناو ورد زبان، پننہِ زبانہِ مبارکس پٮ۪ٹھ اوٚنُن ناو کس سُنٛد؟ جناب رسول خدا صلی اللہ علیہ وسلم۔ ژٔجِس لکُنتھ کجر ژوٚلُس، سپنُس حق سبحان کتھن گوش گُزارو۔ ییٚلہِ کجر ژوٚلُس جناب رسول خدا صلی اللہ علیہ وسلم سٕنٛدِ ناوٕ سۭتۍ، پتہٕ بوٗزُس خالق اکبرن کتھ۔ صلوات۔ اللهم صل على محمد وآل۔ نہ یِہوٚے یوت پیغمبر صلی اللہ علیہ وسلم، نہ یِہوٚے یوت نہٕ کینٛہہ۔ بیٚیہِ کُس حض؟ دپان محبوب دمِ عیسیٰ روح پرورو پرورو۔ تَلہٕ حض ؤنِو تُہنٛدِ خیال چھُ زِندٕ تُہنٛدِ بوٗزتو کوٚر حلقے داوود اثرو تُہنٛدِ دستِ آثارو۔ تَلہٕ حض ؤنِو مکٲلۍ تُہنٛدِ شیٖریٖن چھُ نوح نجی ہتھے تُہنٛد ناو ہتھے۔ تَلہٕ حض ؤنِو وۄنۍ موضوع سفینہ، تس تہِ ہیٚچھناے پکناوُن سفینہ۔ صلوات۔ خدا کٔرِنو با دوستدارانِ علی مرتضیٰ علیہ السلام۔ سپنا۔ تِہُنٛد موضوع معنی لبان کلام۔ صلوات۔ سُے سۄکھُن رازدارِ اسرارِ اسرا کلام، سُہ ناطق برکت پہن بشوق علی ورسام۔ سُے لغت دار زبان پرورو حق سۄکھٕ۔ صلوات بشوق علی ورسام۔ محبو، سُے لغت دار زبان پرورو حق سۄکھٕ۔ بشوق علی ورسام زیوِ اندر او ساس زبان تس زیوِ۔ کر بیان انا متکلم موسیٰ زانے عیسیٰ زیوُنُے زانے زیوُن تہٕ۔ صلوات۔ کر بیان انا متکلم موسیٰ۔ ییٚتہِ چھِ عالمِ دیٖن بِہِتھ۔ معذرت خواہ چھُس۔ پانہٕ آغا علی مرتضیٰ علیہ السلام کران بیان۔ کرِ بیان، انا متکلم موسیٰ۔ ییٚمہِ ساتہٕ کوہِ طورس پٮ۪ٹھ کھسان اوس حضرت موسیٰ علیٰ نبینا علیہ السلام، یِم کُلہِ منٛزٕ کتھٕ آسہٕ گژھان خالق اکبر سٕنٛزِ زبٲنۍ، تِم اوسُس بہٕ کران، علی مرتضیٰ علیہ السلام کران فرمٲیش۔ عیسیٰ اوس زٮ۪وُنُے زٮ۪وٕنۍ تہٕ زانے، ییٚلہِ منٛزَے منٛزَے کتھٕ کرِ حضرت عیسیٰ علیٰ نبینا علیہ السلامن، آغا مولا کران فرمٲیش، تِم اوسُس بہٕ کرناوان کتھ حضرت عیسیٰ۔ العیاذ باللہ خاکم بدہن۔ اتھ گوٲہی دِوان پانے کُس؟ تُہنٛزِ زیوِ زبانہِ قدرت خیر الانام۔ بوزِ کتھ خیر الانام۔ تُہنٛزِ زیوِ زبانہِ قدرت، بوزِ کتھ خير سُہ آیینو انورو حق نور۔ وۄنۍ ووت موضوع شاہ پرو، ہیٚچھ تٔتی کتھ توتی۔ محبو، سُہ آیینہ انورو حق نور۔ ہیٚچھ تٔتی کتھ توتی ہیٚچھ تٔتی توتی کتھ شاہ پرو۔ خدا سٕنٛزِ رحمت۔ تۄہہِ تھٲونو بہٕ صحیح سلامت۔ ییٚتی چھُ دپان، پیومُت پر شاہ پر اوس جبرائیل، کٔرنس ییٚلہِ تعلیٖم پنُن یا جلیل۔ لوٚبُن جوہر کیٛاہ جوہرے اولی، علی حل مشکل علی بولی۔ لوٚبُن جوہر کیٛاہ جوہرے علی، علی حل مشکل علی بولی۔ روحس عمدگی سۄے زندگی، ژوٗرمہِ آسمان کران بندگی، کٔرِن مردٕ زندٕ یتھ نامے علی۔ علی حل مشکل علی بولی۔ کٔرِن مردٕ زندٕ ہیتھ نامے علی۔ علی حل مشکل علی بولی۔ نہ اوس لوح قلم، نہ عرش کرسی، نہ بنیاد عالم، نہ آدم عدم۔ علی ابتدا و مدائے کلی۔ علی حل مشکل علی بولی۔ علی ابتدا و مدائے کلی۔ علی حل مشکل علی بولی۔ موسیٰ گوٚو کوہِ طور، تتھ گوٚو سوٗر، ظٲہِر سپُد سُہ نوٗر۔ قۄدرس پنج صحابہ سُہ نوٗرِ علی۔ علی حل مشکل علی بولی۔ وۄنۍ چھُ نہٕ ہر دیُن ضروٗری۔ کیٛازِ میدانِ غدیٖرس منٛز آو نہٕ۔ جواب دیٖزیو سٲری جوشہٕ سان۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ تکبیر۔ اللہ اکبر۔ پنج نعرہ پنجتن، یک نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ حیدری۔ یا علی۔ حسینیت۔ زندہ باد۔ حسینیت۔ زندہ باد۔ حسینیت۔ زندہ باد۔ یزیدیت۔ مردہ باد۔ یزیدیت۔ مردہ باد۔ یزیدیت۔ مردہ باد۔ پر محمد و آل محمد صلوات۔ اللهم صل على محمد وآل سُہ آیینہٕ انور حق نوٗر۔ وۄنۍ ووت موضوع شاہ پرو، ہیٚچھ تٔتی کتھ توٗتی۔ صلی علی محمد و آل محمد۔ بوٗزتو حضرت شاہ کلام بیان، حضرت شاہ کلام بیان۔ صلوات۔ وۄنۍ ووٚن موضوع سٲیلو، گویا بہ یک زبان۔ چھُ لیکھان اوسُکھ دۄن لفظن حٲصِلو اَکُے معنی۔ محبوب بارنٮ۪ن کتھِ شرکت بارنہِ۔ ازلو ٲسٕکھ کُنی بوٗزتو جبرائیل شہر کتھ جبرائیل۔ ازلو رٔٹہس کتھ ییٚلہِ اوسُس۔ محبوب جبرائیل شہر کتھ جبرائیل۔ ازلو رٔٹہس کتھ ییٚلہِ اوسُس۔ کلامس نٔے زبان واتان، بگوش آسیا بگوش آسیا واتان، وۄنۍ ووٚن موضوع بیکارو۔ روزہن نہٕ دۄنوَے بیکارو۔ چھُس دہان اندرو کڑِ اوس وۄنۍ ووٚن موضوع مجٲلۍ ناطقس کیٛاہ محبو سامعس گژھِ خبرو خبر۔ حال کر سپنس یہِ۔ کلامِ علی کلام اللہ معنی قرآن۔ اللهم صل على محمد وآل محمد۔ سُہ جوان لافتہ احترام والا شیرِ خدایہِ سٕنٛدِ معجز نما پانو چھُ برات نجات حیدرو کلام۔ دکہٕ زد چھُ آگہٕ سانیو، چون دامن روٚٹمُت چھُ آگہٕ سانیو، چھُ برات نجات کلامِ آمُت موضوع ڈالنس۔ چھُ برات نجات۔ برات نجات کلام شاہ حیدر، اَتھ تُلۍزیو تھوٚد۔ یُس ہیٚیہِ نامِ علی سُہ نیرِ۔ چھُ برات۔ آمُت چھُوا؟ دیو خدا، شیر خدا سٕنٛدِ برکت سانٮ۪ن گۄنہن کٔرِو گُزران۔ یُس ہیٚیہِ نامِ علی سُہ مُشکِل کُشا چھُ باغ سانیو۔ أسۍ کیٛاہ سا فریاد ہٮ۪تھ آیاگ سانیو۔ ؤنِو تیٚلہِ بہٕ شوقیہ یِمن صاحب۔ چھُ برات نجات کلام۔ یُس ہیٚیہِ نامِ علی سُہ ہسا بگا تتہِ مالک ناگ زاگ ساجو چھُ برات نجات کلام۔ یُس ہیٚیہِ نامِ علی ییٚلہِ یِوان سٲری ناو، ؤنِو یِوان سٲری۔ مُصیٖبتن منٛز ہٮ۪کو۔ دَپُس، قسم چھُ اِمام حُسین پانہٕ پانہٕ۔ قسم چھُ جناب زینب سُنٛد رِدا ہُنٛد، یۄس جناب زینبن رِدا مٔنٛجی کھڑا۔ سفارش کٔرۍ۔ خدایا، میان کر سانہِ دینی دنیاوی مشکلات۔ آمین۔ سانٮ۪ن امواتن اصحابن کر رحمت و مغفرت۔ آمین۔ دَپُس آگ سانیو چھُ برات نجات کلام۔ یُس ہیٚیہِ نامِ علی سُہ۔ طالب ثانی۔ سوزُن مایہِ۔ تُہۍ ؤنۍزیو نہٕ موضوع گبر مےٚ گۄڈٕ نوٗرین سوزُن، تُہۍ ؤنۍزیو نہٕ امام حسین تہِ چھُ۔ سوزُن مایہِ ثانی۔ یس چانے ویرِ سانیو۔ نوٗرین سوزُن، سوزُن مایہِ۔ محبو، ییٚلہِ آو دُنیاہَس، حض ؤنِو وۄنۍ موضوع یہِ مقام۔ سُہ ذیشان والا۔ دُنیا سُہ ذیشان والا۔ کیٛاہ کوٚر حضرت زہرا سلام اللہ؟ مےٚ کتہِ قیامس تام مشق۔ اوترو میون مرُن وتہٕ لٲج کرم حسین میانیو۔ بہٕ ہسا ییٚتی لیلہٕ کرے تِمو۔ کیٛاہ کوٚر حضرت زہرا سلام علیہا؟ ہاے، یۄس دید پنٕنۍ محشرو خاتوٗن۔ ہاے، یۄس دید پنٕنۍ خاتوٗنِ محشر۔ سۄ وِتھ بارام اندرو مجلس۔ پانہٕ کران ذِکرِ الٰہی، ٹوٹھُن خٲلی منزل۔ ییٚلہِ آیہِ امام حسینُن منزل وٕچھُن خٲلی۔ آو امام حسینس۔ پٔتۍ منٛز آو پیغمبر خدا صلی اللہ علیہ وسلم، یا زہرا سلام اللہ علیہا، ژٕ کیٛازِ دِل ملوٗل؟ دوٚپنَس، امام حسین تھٲیِو مجلس منٛز۔ امام حسینُن منزل چھُ خٲلی۔ جبریل امین علیہ السلام آو امام حسین ہٮ۪تھ۔ دوٚپنَس، کینٛژَن ملٲیکَن ٲس زیارت کرنہِ امام حسین۔ خۄدایَن ووٚن، وۄنۍ کھال عرشَس پٮ۪ٹھ امام حسین۔ تَلہٕ حض ؤنِو ووت موضوع یہِ میانے، نیرِ زیوِ۔ نیرِ زیوِ۔ کوتاہ ظلم کربلا۔ نیرِ زیوِ۔ شام گوٚو نا ظُلمٕے۔ امام حسینٕنۍ مظلوم پانو کوتاہ ظلم کربلا۔ نیرِ زیوِ۔ چھم دادِ کتھا پھیران عام مےٚ بوزن۔ کیٛاہ زن بوزنہٕ؟ چھُوا حاضر مجلس ووٚن موضوع؟ ییٚلہِ امام حسینس گبرو مارکھ ییٚلہِ امام حسینس بٲے تہٕ گبرو مارکھ۔ امام حسینس مارکھ بٲے تہٕ گبرو اوس ودان۔ ییٚلہِ امام حسینس مارکھ بٲے۔ اوس ودان۔ ودان شہیٖد۔ اوس ودان اوس ودان وزیر آس گوم ڈال آس۔ کِتھ پٲٹھۍ مُشتَے بایو؟ اوس ودان وزیر آس گوم ڈال آس۔ ترز ؤنِو چانے عباس مرنہٕ۔ امام حسینس باے دکھس۔ بایو، مےٚ کتہِ مشک عباس بایو۔ اوس ودان وزیر آس گوم ڈال آس عباس مرنہٕ۔ پُشپناووس نا عباس بایو، مےٚ کر مشک علمدار بایو۔ پرٛٮ۪تھ جوانس کرانو تعظیم نشی امام حسین بوے دۄکھس۔ اوس ودان وزیر آس گوم ڈال آس عباس۔ اہلِ بیتن چانہِ ستھ آسنا بایو، سکینس کیٛاہ جواب دپے بایو۔ اوس ودان وزیر آس گوم ڈال آس عباس مرنہٕ۔ مےٚ وِزِ وِزِ یاد پٮ۪کھ بایو۔ شاید ما آسہِ تۄہہِ یی ووٚنمُت۔ شام منٛز زینب آلو کری بایو۔ اوس ودان وزیر آس گوم ڈال آس عباس مرنہٕ۔ ووٚننَس اِمام حُسین؟ کیٛاہ ووٚننَس اِمام حُسین؟ اِمام حسین۔ زے مدینہٕ زینب سوار کریتھن بایو۔ خیمس منٛز وٲتِتھ زینبس کیٛاہ جواب دپے بایو؟ بایو، چانے سۭتۍ بایو۔ تَلہٕ حظ ؤنِو وۄنۍ موضوع یہِ مشام۔ دۄکھ شاہ حسنُن۔ بایو، چانے سۭتۍ بایو، دۄکھ شاہ حسنُن۔ چانے سۭتۍ بایو، دۄکھ شاہ حسنُن۔ دَپان یہِ گَریُک بٲژ پٮ۪وان کَمہِ وِزِ یاد؟ یا خوشی وِزِ، یا مۄہہِ وِزِ۔ یُتھ مۄہہِ ما اوس کٕہٕنۍ اِمام حُسینَس؟ کیٛاہ ووٚنُن؟ دَپان اوس پانو، یہِ نا وٕنکٮ۪ن حیدرو بابہٕ۔ وۄنۍ کس مۄہہِ گرٛاو کرکھ پانو، یہِ نا وٕنکٮ۪ن بابہٕ۔ مسافرن لاگے مسافرن لاگے۔ بہٕ دَپَس اکھ یاری علیہ السلام، سُہ لَگہِ نہٕ میون حساب۔ اکھ حظ عصرِ عاشورہ ووت امام حسینس۔ کاش اکھ اتھ چہلمس پٮ۪ٹھ ییٚلہِ جناب زینب وٲژٕے۔ ییٚلہِ جناب زینب وٲژ اتھ قبرِ مطہرس پٮ۪ٹھ، کیٛاہ کوٚر جناب زینبن؟ ترٛووان جناب زینب۔ ولو بایہِ۔ امام حسین یہِ فریاد آسہِ بوٗزمُت۔ شاید ما آسنس یی ووٚنمُت، زینب سلام اللہ علیہا۔ واریاہ کٲلۍ بوٗزٕم یہِ آواز حظ۔ کیٛاہ ووٚنُس جناب زینب؟ ژےٚ کٲنٛسہِ ووٚنُے نا مالِنیو؟ زینبس شامن شام کوٚرُے باریو۔ مالِنیو، ژےٚ پتہٕ بوے مدنو۔ کٔرِو تُہۍ تہِ زیارت جناب زینبس، سٲنۍ چاہے بچ۔ نہ تعظیم رِشوت جناب زینبس، بوے مالِس گُناہ تمام جناب زینبس۔ ژےٚ پتہٕ بوے مدنو۔ بہٕ ہسا لٔجمٕژ۔ بایو، بایو، ژےٚ پتہٕ بوے مدنو۔ بہٕ ہسا لٔجمٕژ۔ کرٛیٖٹھ سفرن مار سَے بایہِ سرورو، روٗد ہم ییٚتہِ۔ کیٛاہ وَنو جناب زینب؟ دوٚپنس بایو، عرض کوٚرنس مالِنیو، بیٚنٮ۪ن ہٕنٛدِ اَتھٕ والہِ نٮ۪بر نیرکھ نا۔ اَتھٕ والہِ نیرکھ نا قبرِ اندر۔ کیٛاہ حض کرو؟ وۄتھ با، از یژھ کٲم، أسۍ گژھو پنُن۔ وۄتھ با، از یژھ کٲم، أسۍ گژھو شامس منٛز جناب زینب زیارت کٔرمٕژ امام حسین سرٕچ۔ کیٛاہ تام کتھ کرِ۔ شاید آسہِ نہٕ سُے ووٚنمُت۔ زینب سلام اللہ علیہا۔ ییٚلہِ کربلا واتکھ، قدم ترٲوزِ لوٚت لوٚت۔ جناب زینبن آسہِ دوٚپمُت، بیٚنہِ رٔٹۍ فدا کیٛازِ؟ تُہۍ بوٗزوا ووٚن موضوع؟ دوٚپنس بیٚنہِ دیدیو واے، یُتھ نہٕ کرہن ہُشار اکبرو۔ تَلہٕ حض ؤنِو کرٛٲلۍ، وطنس منٛز اکھ یُتھ نہٕ کرہن ہُشار اکبر۔ چانہِ پکنہٕ وطنس منٛز کران ہُشار اکبر۔ وۄتھنس منٛز اکھ جناب زینب سلام علیہ کربلا منٛز درٛایہِ کوفس کُن۔ امہِ وِزِ تہِ کوٚر نالہٕ عباس علیہ السلامس۔ اما ییٚلہِ مدیٖنہٕ واپس گٔیہِ، بیٚیہِ کوٚرنس آلو۔ دوٚپنکھ، مالِنو، تۄہہِ سوا گژھِ کیتھ پٲٹھۍ کرو۔ تَلہٕ حظ ؤنِو پٲلۍ، بیٚہمہٕ ییٚتی دِتھ۔ چکراس وَنٕے نا بایو، مےٚ چھی جامہٕ نِمٕتۍ، مےٚ چھی جامہٕ نِمٕتۍ شُترو۔ وۄنۍ زَن نہٕ امام صٲب وٕچھو۔ وۄنۍ چھِم جامہٕ ژھیٚنۍمٕتۍ۔ وۄتھ با، آز کرو سۄکھٕچ تہٕ مُہِمٕچ کتھ۔ وۄنۍ ترٛٲیِو امام حسین۔ وۄتھ با، آز کرو سۄکھٕچ تہٕ مُہِمٕچ کتھ۔ یہِ نا دپکھ، بایہِ زینب کرِ نہٕ کُنیُک اضطراب۔ بہٕ وَنَے یُتُے، بہٕ دَپَے آبدارو، وُنہِ ترٛیش۔ آبدارو، وُنہِ ترٛیش میٖجی نا۔ آبدارو، وُنہِ ترٛیش میٖجی نا۔ وارو، وُنہِ ترٛیش میٖجی نا۔ آبدارو، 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 وُنہِ ترٛیش میٖجی نا۔ بہٕ دَپَے قدا وارو، وُنہِ ترٛیش۔